چوٗنٛکہِ وقت چھُ واریاہ کم، مٔنٛزۍ مٔنٛزۍ آسہِ کانٛہہ تبصرٕ تُہٕنٛدِس خدمتس منٛز۔ يا خالق الكلام، حمد چانہِ گویا۔ زبان۔ خدایا، ناو چانہِ لسان، لسان لسان بکام واتان خدایا، کوٚرُتھ دُرِ بیان، زیور زبان لبان صلوات پٔرِو۔ کوٚرُتھ دوٗر جیدان گوہرو سخن خدایا، کوٚرُتھ ایجاد جہان سر بسرو اکے کتھِ۔ کاپھِ کُن چھِ تتھ زُگوا۔ خدایا، ژےٚ کریتھ واحدا ژےٚ یہِ زبان جدا جدا قائلو، زبان جدا خدایا، ژےٚ یہِ کریتھ واحدا۔ زبان اللهم صل على کوٚرُتھ شرفِ آدم بیان۔ اتھ چھِ کھِرنہِ پتہٕ۔ علمہ البیان۔ ادٕ دوٚپ زبانہِ آوارو۔ خٲلی چھچایہِ سخن۔ صلوات۔ ادٕ دوٚپ زبان آوارو۔ چھچایہِ سخن۔ صلوات۔ لا يأتون بمثله۔ قدرت دوٚپُتھ زبانہِ۔ مےٚ کوٚر گۄڈَے عرض، وقتُک دامن مدِ نظر رٔٹِتھ منٛزۍ منٛزۍ کانٛہہ کانٛہہ مِصرٕ تُہٕنٛدِس خدمتس منٛز۔ چوٗنٛکہِ نتہٕ اوس مضموٗن بدل پرُن، مگر مےٚ زون وۄنۍ مُناسِب کہِ مےٚ دوٚپ وقت چھُ کم، تَمِچ ادٲیی ہٮ۪کو نہٕ کٔرِتھ۔ اَمہِ وِزِ أسۍ یہِ کٲشِر یہِ مرثی وٕچھو، اَتھ کٲشِر مرثی منٛز کوٗتاہ علم چھُ تہٕ کوٗتاہ علمی سرمایہِ چھُ اَتھ مرثی منٛز وننہٕ آمُت۔ یہِ مرثی نتہٕ یا چھُ قرآنس سۭتۍ وابستہٕ، نتہٕ چھِ حدیثس سۭتۍ وابستہٕ۔ امہِ نٮ۪بر چھنہٕ کانٛہہ تہِ مرثی۔ مگر سۄ مرثی، یتھ مرثی منٛز حمد پرنہٕ یی، یتھ مرثی منٛز نعت پرنہٕ یی، یتھ مرثی منٛز مدح پرنہٕ یی۔ اتھ سۭتۍ سۭتۍ چھُ پتہٕ اکھ ربطی مصیبت تہِ آسان، یُس تۄہہِ وُنہِ بوزان ٲسِو۔ ییٚمہِ وِزِ أسۍ وٕچھان چھِ، یوٚتَتھ کَڑو تھوڑا واش ہیوٗ یَتھ مِصرَس، یُس زَن مےٚ تُہٕنٛدِس خدمتَس منٛز پوٚر، کوٚرُتھ ایجادِ جہان، اَکے کَتھِ سر بہ سرو، زٕ حرفہِ کُن چھُ تَتھ زٕ گوٚوا معتبر۔ خداے ییٚمہِ وِزِ ژےٚ یہِ دُنیا بنووُتھ، یہِ کائنات بنووُتھ، آسمان بنووُتھ، آفتاب بنووُتھ، ماہتاب بنووُتھ، زمین بنووُتھ، بحر و بر سمندر بنٲوِتھ، کُن کوٚرُتھ ژےٚ استعمال۔ فیکون اوس بنیومُت۔ یِتھ کٔنۍ تُہۍ وٕچھان چھِو قرآنس منٛز، یُس زن پٔتِم آیات چھِ، سورہ یاسینٕچ، یُس زن قرآنُک دِل چھُ، سورہ یاسین۔ أتھۍ سورہ یاسینس منٛز یۄس زن پٔتِم آیات چھِ، اذا اراد شيئا ان يقول له كن فيكون فسبحان الذي بيده ملكوت كل شيء وإليه ترجعون۔ یعنی خدایہِ کُن کوٚرُتھ استعمال، فیکون اوس بنیومُت، بلکہِ شٮ۪ن دۄہن بنووُتھ یہِ زمین و آسمان۔ مگر وۄنۍ وٕچھو أسۍ، یہِ دُنیا کٕہٕنٛدِ خٲطرٕ بنوو؟ أسۍ پرٛژھو أکِس علمس، یِتھ کٔنۍ علمس منٛز چھِ واریاہ قٕسم، مثلاً میڈیکل چھُ، نان میڈیکل چھُ، کامٲرٕس چھُ، آرٹس چھُ۔ علمِ میڈیکلس منٛز وٕچھِو تُہۍ، ہر کانٛہہ علم وٕچھِو تُہۍ۔ علمِ میڈیکلس منٛز وٕچھِو تُہۍ، أچھن ہٕنٛدۍ ڈاکٹر چھِ الگ، میادُک ڈاکٹر چھُ الگ، گوشن ہُنٛد ڈاکٹر چھُ الگ، أڈجن ہُنٛد ڈاکٹر چھُ الگ، ہر کُنہِ اعضوُک، ہر کُنہِ بندُک ڈاکٹر وٕچھِو تُہۍ الگ الگ۔ مگر یُس زن ساروی کھۄتہٕ بوٚڑ ڈاکٹر چھُ، یُس زن ہر کُنہِ چیٖزس ہیٚکہِ علاج کٔرِتھ، یہِ دُنیا تُہنٛدِ خٲطرٕ بنوومُت۔ یُس زن ساروی کھۄتہٕ بوٚڑ بار طبیب حکیٖم چھُ، ساروی کھۄتہٕ بوٚڑ بار ڈاکٹر چھُ، ییٚمہِ وِزِ أسۍ وٕچھان چھِ تہٕ اَسہِ چھُ برونٛہہ کُن یِوان لبنہٕ کہِ یِتھ کٔنۍ حدیث قدسی تہِ اَسہِ برونٛہہ کنہِ چھُ، لولاک لما خلقت الافلاک۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اگر نہٕ حض ژٕ مےٚ یتھ دُنیاہس پٮ۪ٹھ انُن آسہٕ ہاکھ، بہٕ نہ حض کرہو نہٕ کٕہٕنۍ تہِ چیٖز پٲدٕ۔ صلوات پٔرِو۔ گوٚو، اگر اَسہِ پرٛٮ۪تھ کُنہِ دٲدِس وۄنۍ دوا ژھانٛڈُن چھُ، اگر اَسہِ مُشکِلس حل ژھانٛڈُن چھُ، سُہ کَتہِ میلہِ اَسہِ؟ سُہ میلہِ اَسہِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس نِش، یُس زن اَسہِ ہر کُنہِ دٲدِس علاج کرِ، یُس زن ہر کُنہِ دادیُک دوا چھُ، جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یِمے فرماوان چھِ، کیازِ قرآن چھُ، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یہِ چھُ سون سُہ پیغمبر، یُس زن افضل پیغمبر چھُ، یُس زن افضل انبیاء چھُ، یُس زن افضل رسول چھُ، یُس زن عقلِ کل چھُ، یُس زن علمِ کل چھُ، ییٚمِس منٛز علمِ لدنی آسان چھُ، یُس زن کُنہِ تہِ دُنیہکِس علمس ماتحت چھُنہٕ آسان۔ یُس تہِ کلامہ کرِ، سُہ چھُ از طرفِ خدا آسان۔ یِمے چھِ فرماوان مولا علی علیہ الصلوۃ والسلام سٕنٛدِس بارس منٛز، دپان، مےٚ پتہٕ اگر تُہۍ وۄنۍ اتھ دٲدِس، مختصر چھُس کران ژھوٚٹ ژھوٚٹ، اگر مےٚ پتہٕ تۄہہِ اتھ دٲدِس دوا ژھانٛڈُن آسیو، اگر تۄہہِ مُشکِلس حل ژھانٛڈُن آسیو، اگر تۄہہِ کانٛہہ تہِ مسلہٕ آسیو، بہٕ وَنو کَتہِ گژھیو سُہ حل، یَس سٕنٛدِس بارس منٛز فرمووُن، انا مدینۃ العلم وعلی بابها۔ صلوات پٔرِو۔ صل على محمد۔ بہٕ چھُس علمُک شہر، اَمہِ علمُک دروازٕ چھُ حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ یعنی یہِ چھُ سُہ علی علیہ الصلوۃ والسلام، ییٚمِس منٛز 1,24,000 پیغمبرن ہُنٛد علم چھُ۔ کیازِ یُس زن گۄڈٕنیُک غذا پننِس بدنس منٛز روٚٹ جناب علی مرتضیٰ علیہ الصلوۃ والسلامن، سُہ روٚٹُن شیرِ نبوت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ گۄڈٕنِچ نظر تہِ کران جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس کُن، تہٕ گۄڈٕنیُک شیٖر تہِ رٹان پننِس بدنس منٛز۔ شیرِ نبوت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یہِ 1,24,000 پیغمبرن ہُنٛد یہِ سورُے علم چھُ کران حاصل جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ تہٕ اَسہِ یِہوٚے مولا وۄنۍ فرماوان، دپان، انا متکلم موسیٰ، مختصر چھُس کران، کیازِ تیٚلہِ لگہِ واریاہ وقت۔ فرماوان، انا متکلم موسیٰ، عیسیٰ زیونُے زیو انتظامی۔ حضرت موسیٰ علیہ الصلوۃ والسلام، حضرت عیسیٰ علیہ الصلوۃ والسلام، بلکہ 1,24,999 پیغمبر ہیٚچھنٲوِکھ مےٚ کلام کرٕنۍ۔ صلوات پٔرِو۔ یہِ کِتھ کٔنۍ چھُ اَسہِ ثابت گژھان؟ تہِ کیٛاہ تُہنٛزے زیٚوِ زبانہِ قۄدرت بوزِ کتھٕ خیر الانام۔ ییٚلہِ معراج گوٚو یِہوٚے پیغمبر سون جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یورٕ چھُ سوال کران، اورٕ چھُس جواب میلان۔ ییٚمہِ وِزِ واپس آے، عرض کوٚرہَس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اَسہِ ؤنِو حض، تۄہہِ حض گوٚو معراج، مگر خدایَن کتھ لہجس منٛز کرِ تۄہہِ سۭتۍ کتھٕ؟ فرمووُن علی علیہ الصلوۃ والسلام سٕنٛدِس لہجس منٛز۔ صلوات پٔرِو۔ گوٚو مولا چھُ سُہ آیینۂ حق نوٗرِ انورو۔ مولا چھُ حقیقتُک اکھ آیینہٕ۔ مولا چھُ زِندٕ اِنسانس کران۔ مولا سٕنٛز ذِکر چھِ خالقِ کائناتن عبادت قرار دِژمٕژ۔ مولا چھُ ہر کُنہِ مُشکِلُک حل، ہر کُنہِ دادیُک دوا۔ بس، عزادارانِ امام حسین علیہ السلام، مٔنٛزۍ مٔنٛزۍ کانٛہہ کانٛہہ مِصرٕ۔ حضرت چھِ شاہ کلام بیان، حضرت زِ شاہ مسائل گویا صلوات۔ اوسُکھ دۄن لفظن، اوسُکھ اَکوے معنی حاصل، اَکوے۔ بارنیان کتھِ شرکت، بارنیان گوٚو یِمن بارنٮ۪ن اَکوے کتھ، اَکٕے کتھ۔ یُس کتھ جناب علی مرتضیٰ علیہ السلام کرے، یُس کتھ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم کرے، اتھ اوس اَکوے معنی آسان۔ بارنیان کتھِ شرکت، بارنیان جبرائیل علیہ السلامس پروردگار عالمین دپان، اے جبرائیل، مےٚ ؤنِو حض تُہۍ کٕم حض گوٚو؟ تہٕ دوٚپُس، گوٚوُس۔ تہٕ اتھ خدایہِ سٕنٛدِس اتھ امتحانس، خدایہِ سٕنٛدِس اتھ سوالس چھُس نہٕ جواب آسان۔ مگر تعلیٖم چھُس کران جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ صلوات پٔرِو۔ یی ونان یہِ مصنف سون کہِ رٹہس کتھ ییٚلہِ اوس اصل۔ وۄنۍ وٕچھِو پانے کہِ یہِ مرثی چھا قرآنس سۭتۍ وابستہٕ یا حدیثس سۭتۍ کِنہٕ نہٕ؟ سٲری کٔرِو اقرار۔ چھا حظ؟ وۄنۍ چھِ آز کل پنجم پاس کٔرِتھ یا چہرُم پاس کٔرِتھ تھوٚد وۄتھان، پتہٕ چھِ اِشارٕ کران کہِ یہِ مِصرٕ نہ حظ چھُنہٕ صحیح کِہیٖنۍ۔ بہرحال، یہِ چھُ الگ، مرثی ہُنٛد یہِ فن چھُ الگ اکھ چیٖز۔ یہِ چھُ مصنفسٕے آسان پتہ مےٚ کیٛاہ چھُ ووٚنمُت۔ یا گوٚژھ زِندٕ آسُن سُہ مصنف کہِ ییٚمِس أسۍ پرٛژھو پتہٕ، یہِ شعر کیٛاہ چھُ تۄہہِ لیوٚکھمُت؟ یِم مرثی چھِ علمہٕ سۭتۍ بٔرِتھ، یِم مرثی چھِ قرآنس سۭتۍ وابستہٕ، یِم مرثی چھِ حدیثس سۭتۍ وابستہٕ۔ کوٗتاہ خوٗن جگر چھُ یِمو مصنفو کوٚڑمُت کہِ پتہٕ چھُکھ اَسہِ برٛونٛہہ کنہِ تھوٚومُت۔ بہرحال، مولا امام حسین علیہ السلام تھٲوِنو تۄہہِ یہِ زیارت قبوٗل۔ اوے پیوٚو علامہ اقبالس ونُن، دوٚپُن، یہ بشر کا کلام ہو نہیں سکتا، بلکہ روح القدس اس میں کارفرما ہے۔ دوٚپُن، یہِ چھُنہٕ عام انسان سُنٛد کلام کینٛہہ کہِ ہر اکھ ہیٚکہِ مرثی تحریر کٔرِتھ۔ یہِ چھُ مثال، یِمن چھُ خداے سُنٛد اکھ سُہ عنایت اکھ آسان۔ خداین آسان بخشمُت۔ بہرحال، مولا امام حسین علیہ الصلوۃ والسلام تھٲیِن یہِ سون پرُن قبوٗل، سٲنۍ عمل کٔرِن بے ریا۔ ؤلِو، وۄنۍ اگر دٲدِس دوا ژھانڈان چھُو، یہِ مصنف چھُ برٛونٛہہ کنہِ اَسہِ تھاوان یہِ مِصرٕ۔ ہر کُنہِ مُشکِلُک حل چھُ، یِتھ کٔنۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اَسہِ وَتھ ہاوان چھُ۔ اگر تۄہہِ کانٛہہ تہِ مُشکِلہ پیش یِیو، تُہۍ ییٖزیو حضرت علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِس دروازس پٮ۪ٹھ۔ تُہۍ گٔژھِو مولاہس برٛونٛہہ کُن، یہِ کرِ تُہُنٛد سُہ مُشکِل حل۔ کلام علی چھُ کلام اللہ، معنی قرآن۔ قرآنی ناطق چھُ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ قرآنی ناطق چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ قرآنی ناطق چھُ اہل بیت علیہ الصلوۃ والسلام۔ بعد از پیغمبر اگر امہِ قرآنُک علم زانان، مکمل زانان چھُ، سُہ چھُ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ اگر امہِ قرآن چہِ وتہِ زانان چھُ، سُہ چھُ جناب علی مرتضیٰ علیہ الصلوۃ والسلام۔ عزادار امام حسین علیہ السلام۔ سُہ جوان لاپتہ والا أسۍ کوٚت سا گژھو آگہٕ سانیو؟ أسۍ کَس پَنُن دود وَنو آگہٕ سانیو؟ کیٛازِ عزاداران امام حسین، سہل ما چھُ؟ ییٚمِس پگاہ أمِس یہِ آگہٕ سُنٛد ولایتُک پروان آسہِ، سُے گژھِ جنتس منٛز دٲخل۔ سہل ما چھُ؟ ییٚلہِ مولا راضی آسہِ، ییٚلہِ مولا سٕنٛز رضایت آسہِ حٲصِل گژھِ، یہِ چھُ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز رضایت حٲصِل گژھان۔ یہِ چھُ 1,24,000 پیغمبرن ہٕنٛز رضایت حٲصِل گژھان۔ یہِ چھُ خدایہِ سٕنٛز رضایت۔ بس ییٖتِس کالس نہٕ نبی سُنٛد کلام چھُ، نبی سٕنٛز تقریر، یِم زن یِم ایرانٕکۍ وٲتۍ، یِم شعرا بوزے۔ اللہ اکبر، ہے دُنیا منٛز درٛاے، بلکہِ یِم چھِ زِندٕ، یِم چھِنہٕ مران، شہیٖد چھِنہٕ مران، شہیٖد چھُ زِندٕ آسان۔ بس اللہ تعالیٰ امام حسین علیہ السلام۔ ژےٚ ہیوٗ کٲنٛسہِ وتی نا حسین آیو۔ کٔمۍ دیُت یہِ اَتھٕ؟ یہِ نَے کَتھٕ۔ کیٛاہ خان؟ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ کورِ مول حظ تُلہِ نَرِ۔ خۄدا، ژےٚ مرنہِ ترٛیش تہِ جِنا حسین۔ سُے شاہ کر۔ عزاداران امام حسین، سہل ما چھُ مولا سُنٛد ودُن، مولا سٕنٛدۍ لیلہٕ کرٕنۍ ما چھُ سہل؟ اللہ اکبر۔ میون نام بنام یِمن شہیدن لیلہٕ کران۔ گۄڈٕ شاہ حسنس وَدِ، ہو میانہِ زہرٕ لدٕ از ولو۔ ودان پوٚترو۔ حسین مٔرِتھ۔ نتہٕ دپ تہٕ پننہِ دٮ۪دِ ترٛٮ۪نوَے سۭتۍ پکہوس در۔ اللہ اکبر۔ ودان نکھ سمجھِ خلقن اندر۔ او! أمِسٕے زینبس آسنم زنجیٖرن۔ مولا علی مرتضیٰ علیہ الصلوۃ والسلام عزاداران امام حسین ودان۔ دِنس پامہٕ کوچہِ بازر۔ او! یا زینبا، از کتہِ چھی اَتھٕ؟ یا زینبا، عباس کتہِ چھی؟ محمد بن قربے اوس یہِ جناب ابوالفضل عباس علیہ السلام۔ عباس کتہِ چھی؟ مولا ودان، مولا ودان عزاداران امام حسین علیہ الصلوۃ والسلام۔ مگر یِہوٚے زینبس اکھ مِصرٕ، زٕ مِصرٕ کر بیان۔ ییٚلہِ یِہوٚے زینب سلام اللہ علیہا شام کہِ قید خانہٕ مۄکلِتھ آیہِ، وٲتۍ امام حسین قبرِ۔ دپان تیوٗت گوٚو جناب زینب کبریٰ سلام اللہ علیہا۔ دپان امام حسین قبرِ گٔے أسۍ۔ اللہ اکبر۔ شاید قبرِ منٛز آیہِ آواز۔ تٔمۍ گٔے ودان کیٛازِ؟ تٔمۍ گٔے ودان کیٛازِ؟ کیٛازِ قرآن چھُ، ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون۔ شہید چھِ مران، شہید چھِ زِندٕ آسان۔ تٔمۍ گٔے ودان کیٛازِ؟ یتھ مجلسس اندر چھُ جواب۔ ودان نہ ودُن لایق گوٚو نا مالیو۔ مےٚ شامن شام کوٚر نا پایو۔ اے، یِم یتھ مجلسس اندر بے آواز چھِ، بے آواز چھِ۔ اگر نہٕ تُہۍ یہِ مےٚ ماجہِ ماجہِ پٔکِتھ ہٮ۪کان اوس۔ حضرت زینب سلام اللہ علیہا ودان عزادار امام حسین علیہ السلام۔ ودان بایو، بیٚنٮ۪ن ہٕنٛدِ اَتھٕ وایہِ قبرن ژٕ نیرکھ نا۔ از ما چھُ عباس زِندٕ، از ما چھُ جناب علی اکبر زِندٕ، از ما چھُ جناب قاسم زِندٕ۔ از یژھ کٲلۍ گژھو۔ مےٚ کُس مدیٖنہٕ سۭتی بایو، بیٚنٮ۪ن ہٕنٛدِ اَتھٕ وایہِ ژٕ نیرکھ نا۔ از یژھ کٲلۍ گژھو۔ اے کورِ مالو، اے جوانو، اگر نہٕ تۄہہِ تکلیف گژھِو، بس بہٕ منٛگہٕ بہٕ أتھی دُعا۔ کٔرِو نا لیلہٕ، استاد ؤتھِتھ حضرت زینب ٲس رنگہٕ رنگہٕ لیلہٕ کران۔ ودان مالِنو، بیٚنٮ۪ن ہٕنٛدِ اَتھٕ وایہِ ژٕ نیرکھ نا۔ اللہ اکبر۔ حضرت زینب رنگ رنگ۔ جناب زینب بس، یہِ اکھ۔ جناب وۄنۍ دِوان اَمہِ پتہٕ آو جناب ابو الفضل عباس علیہ الصلوۃ والسلام۔ امام حسین علیہ السلام۔ کیٛاہ وَنان؟ شاید ما آسہِ حضرت زینب سُہ وقت، یہِ کَمہِ شان شوکت درٛایے ژٕ مدیٖنہٕ منٛز۔ نہ اوس نہٕ عباس سۭتۍ، نہ اوس نہٕ جناب علی اکبر سۭتۍ، نہ اوس نہٕ جناب قاسم سۭتۍ۔ ودان مالِنو، بہٕ کَس پَنُن دود وَنہٕ مایو، بیٚنٮ۪ن ہٕنٛدِ اَتھٕ وایہِ ژٕ نیرکھ نا۔ بس، بس، بس۔ حضرت زینب سلام اللہ علیہا ونان۔ اَمہِ پتہٕ جناب ابو الفضل عباس علیہ الصلوۃ والسلام۔ شامن شام گوٚو نا بایو۔ بیٚنٮ۪ن ہٕنٛدِ اَتھٕ وایہِ ژٕ نیرکھ نا۔ حضور عباس علیہ الصلوۃ والسلامس آلو دِوان۔ حضرت امام حسین۔